ملکل موزن چھ ہوبس یتھ پہ مون ہوبس چھ بوزتا زن چھ ملکل مو پیوان بتھ Bak niye? Yansı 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 yansı. یپری نیر سا گٔے ریٖل خراب بِچٲرِس مےٚ ہسا چھُ موٗڈ خراب لیکِن خطرناک کیاہ راکی راک صاحب دوٚدمُت یزار گاڑ نمبر ٲٹھس نِش چھِ پیاران ول واتہٕ یور شہرس منٛزٕے آو ژٕ اگر بہٕ غٲب ژٕ کھٮ۪مت بہٕ نیوٗلٕے بہٕ چھُس جانور جانور راکی راک صاحب جانور مےٚ کا یِم سیاسی ویسہٕ ژڑٲیتھ ٲسۍ مےٚ گژھِ سرینگرس منٛز آو سرینگرس منٛز ؤلِو گاڑ نمبر ٲٹھ کٔژ ٲٹھ یِتھ ٲسۍ میٲنۍ کٔژ ہوبتھ چھُ ہوبتھ میون ہے ژےٚ دِمے وۄنۍ بہٕ أڑجن پاکا ہتو ژٕ کٔمِس دِوان چلینج وۄنۍ کھٮ۪مے کرٛہن ماز راکا راکا کیاہ گاگل کیاہ کوریج گاگل کیاہ پھِرتُل پَلو یو کرٛیم رول بایہِ مِلیا ہتو یہِ نہ چھُ کرٛیم رول یہِ چھے فنٹا بوتل یِتُے پیوٚن نفر ژٕ وٕچھ یہِ چھُے کرٛیم رول ہتو یہِ کہِ یِتُے پیوٚن نفر وٕچھ بایہِ مِلیا یِژٕے تٔمِس اوقات وٕچھ دہ ساس رۄپیہِ دِمے اگر ژٕ یہِ ژھارن ژٕ کَتہِ یِمے اَتھِ ژےٚ پاے کَتھ اَندَس گوٚو تَتھ واے ہتو یرو کرٛیم رولٕے ہتو یرو فنٹا بوتلٕے یہِ کوٚت گوٚو تو دہ ساس رۄپیہِ دِمے اگر ژٕ یہِ ژھارن ژےٚ دِمے 20,000 اگر ژٕ یہِ ژھارن نہ یہِ کَتہِ یِمے اَتھِ یوٗت پیوٚن نفر زٲجان یوٗت پیوٚن چپٕنۍ ییٖژ پیٚژھ یہِ کہِ یوٗت پیوٚن نفر ژٕ وَن پَنٕنۍ مُدٕ بٔڑ کَبر ژھانڈ أمِس سُہ چھُ سُے گوٚو غٲب ہو وۄنۍ کیاہ کَرٕ بہٕ ہاو تو مےٚ کھژِ بارِ ہو یہِ کوٚت گٔے یہِ فنٹا بوتل ہاو ہو سُے رو کرٛیم رولٕے ہو سُے رو کرٛیم رولٕے یَتھ منٛز کَتہِ یی سُہ اَتھِ نہ پَکہٕ نہ زینہِ سُہ دہ ساس نہ زینہِ سُہ 20,000